بِلکُل آیوٕ تُہۍ صحیح جگہس پٮ۪ٹھ۔ پیٖر صٲبس چھُ سورُے پتہ کہِ تُہۍ کتہِ آیوٕ، تُہۍ کتہِ چھِو روزان، تۄہہِ کیٛاہ چھُو ناو۔ تَلہٕ سا پیٖر صٲب، وَنُکھ تُہۍ کتہِ پٮ۪ٹھ آیوٕ؟ کۄپوارِ پٮ۪ٹھ آیوٕ نا؟ مگر باب صٲب، أسۍ ہے کۄلگامہِ روزان۔ ژٕ رَٹُتھ نا آدھار کارڈ یِمن؟ آدھار کارڈ دِیِو۔ رٔٹِو حظ، ڈاکٹر صٲب۔ ژےٚ چھُے ناو سہل احمد شاہ، مٲلِس چھُ ناو محمد یوسف شاہ۔ او بابا۔ ژےٚ چھُے ناو محمد۔ وَنکھ کَتہِ تھوٚوُتھ؟ ژےٚ چھُے ناو محمد مقبول شاہ۔ محمد مقبول شاہ؟ مےٚ باسان، یہِ چھُ ٹھگٕے۔ مےٚ باسان تی، مےٚ تہِ باسان تی۔ ٹھگلی ہوت کٔرمٕژ۔ یِہوٚے ٹھگلی ہوت مےٚ باسان۔ مےٚ چھُ بابس پٮ۪ٹھ باسان شک۔ ژےٚ کیٛاہ ٲسۍ نا راتھ لٲگِتھ لیٚدٕرۍ پَلو؟ لیٚدٕرۍ پَلو؟ ہتا بابا، مےٚ ووت آز شیٚرِس سرٛانٕے کرنس، ژٕ کیٛاہ وَنان؟ أمِس آے مَلہٕ پھٔٹۍ ہنا یَتھ کَرنہٕ، أمِس آے شیٚرِس یِہوٚے شٲٹ ووت لٲگِتھ۔ یہِ چھا